السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يقتل مؤمنا متعمدا فجزاؤه جهنم خالدا فيها وغضب الله عليه ولعنه وأعد له عذابا عظيما. وقال النبي صلى الله عليه وسلم: لو أن أهل السماء والأرض اشتركوا في دم مؤمن لأكبهم الله في النار. أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تمام قسمٕکۍ تعریف، تمام قسمٕچ بزرگی و برتری اللہ بزرگ و برتر سٕنٛدِس ذاتِ وحدتس اور ذاتِ اقدسس حق۔ بے شمار درود و سلام، درود و رحمت، درود و برکات تمام انبیاء کرام علیہم الصلوۃ والسلامن اور خصوصاً ییٚمہِ اُمت کِس رہبر کامل سید ولد آدم خاتم النبیین مخبر صادق احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ جمعہ کِس یتھ متبرک تہٕ محترم موقعس پٮ۪ٹھ یتھ اہم موضوعس متعلق کتاب و سنت کیو نصوصو سۭتۍ أسۍ زاننٕچ سعی کرو اور ہیٚچھنٕچ کوٗشش کرو، سُہ گوٚو قتل ناحق، اکھ سنگین جرم۔ اور کیٛاہ حرمت چھِ مسلمان سٕنٛدِس خوٗنس۔ قرآن مقدس ییٚلہِ أسۍ پران چھِ، اتھ مقدس کتابہِ اندر چھُ اکھ سورہ مبارک، یُس أسۍ زانان چھِ سورۃ المائدہ کہِ ناوٕ سۭتۍ۔ اتھ سورہ مبارکس اندر چھُ اللہ بزرگ برتر مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن تمہِ واقعہٕچ کٔرِو تُہۍ باوتھ پننِس اُمتس برونٛہہ کنہِ۔ سُہ واقعہ کٔرِو گوش گزار پننِس اُمتس، یُس پیش آو در وقت آدم علیہ الصلوۃ والسلام۔ اور سُہ وقت چھُ یاد کرنس قٲبِل، ییٚمہِ ساتہٕ نظر مٔنٛج آدم علیہ الصلوۃ والسلام سٕنٛدیو دۄیو گوٚبرو۔ أکۍ سٕنٛز نظر کٔر قبوٗل پروردگارن، بیٚیہِ سٕنٛز نظر سپٕز رد بارگاہِ خداوندیس اندر۔ اصل کیٛاہ چھُ؟ واقعہ چھُ ییٚمہِ انداز، ییٚمہِ ساتہٕ آدم علیہ الصلوۃ والسلام اور تسٕنٛز گرواجِنۍ حوا علیہ السلام، ییٚمہِ ساتہٕ یِم ملاقات گٔے کران، ییٚمہِ ساتہٕ یِمن دۄن بٲژن ہُنٛد مِلاپ سپُد، مشہوٗر چھُ مفسرینن نزدیٖک، دپان زٕ ٲسۍ یکجاہ ولادت لبان، اکھ اوس لڑکہٕ آسان، بیاکھ ٲس کوٗر آسان۔ اور امہِ پتہٕ ییٚلہِ پتہٕ بیٚیہِ اوس مِلاپ سپدان، امہِ پتہٕ اوس بیٚیہِ یِوان کوٗر تہٕ لڑکہٕ اوس حوا علیہ السلام ٲس جنم دِوان۔ امہِ شریعت مطابق اوس یِمن نکاح یِوان پانہٕ ؤنۍ کرنہٕ، یعنی اپوزٹس اندر گۄڈٕنیتھ یۄس کوٗر ٲس آسان زامٕژ گۄڈٕنِکِس لڑکس سۭتۍ، أمۍ سُنٛد نکاح اوس یِوان دوٚیمِس أکِس سۭتۍ کرنہٕ، یُس دوٚیمہِ لٹہِ ولادت اوس لبان، اور تٔمِس کورِ اوس یِوان گۄڈٕنِکِس لڑکس سۭتۍ نکاح کرنہٕ، اور اپوزٹس اندر اوس یِمن نکاح سپدان۔ اور آدم علیہ الصلوۃ والسلام، یِمن ٲسۍ زٕ اولاد، زٕ لڑکہٕ۔ أکِس اوس ناو ہابیل، بیٚیِس اوس ناو قابیل۔ ہابیلس سۭتۍ یۄس بیٚنہِ زایہِ کٲشرٮ۪ن الفاظن اندر، سۄ ٲس بدصوٗرت۔ اور یۄس قابیلس سۭتۍ کوٗر زایہِ، یہِ ٲس خوٗبصوٗرت۔ مگر امہِ وقتٕکۍ دستور مطابق ہابیل سُنٛد نکاح سپدِ ہے قابیل سٕنٛدِ بیٚنہِ سۭتۍ اور قابیل سُنٛد نکاح سپدِ ہے ہابیل سٕنٛدِ بیٚنہِ سۭتۍ۔ مگر یۄس ہابیلس سۭتۍ بیٚنہِ زایہِ سۄ ٲس بدصوٗرت اور یۄس قابیلس سۭتۍ بیٚنہِ زایہِ سۄ ٲس خوٗبصوٗرت۔ قابیل اوس یژھان کہِ میون نکاح گوٚژھ سپدُن میانے بیٚنہِ سۭتۍ، کیازِ یۄس ہابیلس سۭتۍ زایہِ سۄ ٲس بدصوٗرت۔ امہِ پتہٕ أمۍ سُنٛد دِل اوس یژھان میون نکاح گوٚژھ سپدُن میانے بیٚنہِ سۭتۍ، کیازِ یہِ چھُ خوٗبصوٗرت۔ آدم علیہ الصلوۃ والسلام سمجھٲے یہِ۔ آدم علیہ الصلوۃ والسلام کٔر یِمن نصیحت دۄنوٕنی گوٚبرن، لاکھ جتن کرنہٕ باوجوٗد گوٚو نہٕ یہِ گوٚبُر ماننہٕ خٲطرٕ تیار کینٛہہ۔ أمۍ دوٚپ، مےٚ چھُ نکاح کرُن پننہِ بیٚنہِ سۭتۍ، کیازِ یہِ چھُ خوٗبصوٗرت۔ اپوزِٹس اندر چھُس نہٕ بہٕ نکاح کرنہٕ خٲطرٕ تیار کینٛہہ۔ اور آدم علیہ الصلوۃ والسلامن کوٚر یِمن حُکم دۄنوٕنی بارنٮ۪ن، تُہۍ دۄنوَے کٔرِو اللہ تعالیٰ سٕنٛدِ وتہِ اندر پنُن پنُن نذران پیش۔ ییٚمۍ سُنٛد نذر، ییٚمۍ سُنٛد نذران، ییٚمۍ سٕنٛز قۄربٲنی اللہ تعالیٰ قبوٗل کرِ، تٔمِس کرو خوٗبصوٗرت بیٚنہِ سۭتۍ نکاح۔ کوٚر دۄنوَے نذر پیش۔ ہابیلن تہِ اور قابیلن تہِ کٔر نذر پیش اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ کیٛاہ کٔرٕکھ، واللہ اعلم۔ اور قبولیتُک اوس اکھ باضٲبطہٕ طور اکھ ساین آسان، ییٚمۍ سٕنٛز نذر اللہ تعالیٰ قبوٗل کرِ ہے۔ آسمان اوس نار وسان، سُہ اوس یہِ أمۍ سُنٛد نذران کھٮ۪وان، زالان۔ ییٚمۍ سُنٛد نذران آسمان نار ؤسِتھ دزِ ہے، تٔمۍ سٕنٛز نذر ٲس قبوٗل سپدان اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اور یِمو دۄنوَے بارنیو ییٚلہِ نذر مٔنٛج، نذران کوٚرُکھ پیش رۄب سٕنٛدِس دربارس اندر، اللہ تعالیٰ ہن کٔر ہابیل سٕنٛزٕے نذر پننہِ دربار قبوٗل۔ أمِس بٲے سٕنٛز نذر، قابیل سُنٛد یہِ نذران کوٚر نہٕ اللہ تعالیٰ ہن پننہِ دربار قبوٗل۔ گوٚو امہِ مطابق سپدِ ہے وۄنۍ نکاح خوٗبصوٗرت کورِ سۭتۍ ہابیل سُنٛد۔ مگر یُس قابیل، أمِس آو حسد، أمِس بڑے عداوت، أمِس بڑے دشمنی۔ یہِ وٕچھنہٕ ورٲے کہِ یہِ چھُ میون بوے۔ أمۍ سٕنٛدۍ نفسن اُبور یہِ اتھ چیٖزس پٮ۪ٹھ کہِ بہٕ کرن پنُن بوے قتل۔ کائناتس اندر یُس گۄڈنیُک جُرم چھُ سپُدمُت، گۄڈنیُک قتل چھُ سپُدمُت، سُہ قتل چھُ حسدٕ کِس بُنیادس پٮ۪ٹھ گوٚمُت۔ گۄڈنیُک قتل یُس سپُد رویہِ زٔمیٖنس پٮ۪ٹھ، سُہ چھُ حسدٕ کِس وجہ سپُدمُت۔ قابیلن اور وجہ بنے اکھ کوٗر۔ قابیل اُبور پنٕنۍ نفسن، دوٚپُن، "یہِ فتنہٕ کرٕ بہٕ ختم، مےٚ چھُ أمِس کورِ سۭتۍ نکاح کرُن یۄس خوٗبصوٗرت، اور یہِ ہسا کرن بہٕ پنُن بوے قتل یُس مےٚ اکھ رُکاوٹ چھُ بنیومُت اتھ اندر۔" امہِ پتہٕ أمۍ کوٚر پنُن بوے قتل۔ أمۍ کوٚر پنُن بوے قتل، قابیلن کوٚر پنُن بوے قتل۔ ظلمن آو یہِ قتل کرنہٕ۔ اور کرنہٕ آو حسدٕ کِس بُنیادس پٮ۪ٹھ۔ أمۍ سُنٛد بوے چھُ وۄنۍ برونٛہہ کنہِ یہِ لاش پتھر۔ سورۃ المائدہ چھُ ونان، 31ہِم آیتِ کریمہ، فبعث اللہ غرابا یبحث فی الارض۔ اللہ تعالیٰ ہن سوٗز کاو، أمۍ لوگ زٔمیٖن کھنُن، زٔمیٖن کھنُن، لیریہ کیف یواری سوءۃ اخیہ، تاکہ یہِ ہیٚچھنایہِ قابیلس کہِ ژٕ کِتھ پٲٹھۍ دفناوہن پنُن بوے، ژٕ کِتھ پٲٹھۍ دفنایکھ پننِس بٲے سٕنٛز یہِ نعش۔ کاوَن ہیٚچھنو طریٖق۔ مرد دفناونُک، ژٕ کِتھ پٲٹھۍ دفناوہن پنُن یہِ بوے؟ دپان، قال یا ویلتی أعجزت أن أکون مثل هذا الغراب۔ یہِ قابیل چھُ ونان، دپان، ہے، بہٕ ہیوٚکُس نہٕ پننِس بٲیِس یہِ لاش دفناونس اندر کاوٕ سٕنٛز ہِش عقل تہِ لٔبِتھ۔ ہاے افسوس! أمۍ کاوَن ہیٚچھنو مےٚ طریٖقہٕ، ژٕ کِتھ پٲٹھۍ دفناوہن، ژٕ کِتھ پٲٹھۍ تھایکھ پننِس بٲے سٕنٛز لاش کھٔٹِتھ۔ کاش کہِ ییٚمِس کاوٕ سٕنٛز عقل تہِ ہیٚچھ نہٕ مےٚ لٔبِتھ کینٛہہ۔ فأواري سوءة أخي، کہِ ییٚمِس بٲے سٕنٛز لاش کِتھ پٲٹھۍ چھُپاوہن ژٕ۔ فأصبح من النادمين، پس سپُد ندامت قابیلس پننِس اتھ جُرمس پٮ۪ٹھ۔ پس سپُد ندامت قابیلس اتھ جُرمس پٮ۪ٹھ۔ أمۍ کوٚر پنُن بوے قتل۔ أمِس سپٕز ندامت۔ أمِس گوٚو احساس کہِ مےٚ پزِ ہے نہٕ پنُن بوے قتل کرُن کینٛہہ۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، قابیلی گوٚو سُہ صاحب ییٚمۍ قتلٕچ ابتدا کٔر اور سزا۔ صحیح بخاری حدیث نمبر 3335۔ فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، لا تقتل نفس ظلما، ییٚلہِ تہِ رویہِ زمینس پٮ۪ٹھ کانٛہہ انسان ظلمن یی بلا وجہ قتل کرنہٕ، الا کان علی ابن آدم الاول کفل من دمها۔ ییٚمہِ ساتہٕ تہِ رویہِ زمینس پٮ۪ٹھ ظلمن کانٛہہ انسان قتل سپدِ، ناحق کانٛہہ انسان قتل سپدِ، امہِ گۄنہُک وِزر، امہِ گۄنہُک یہِ بوج چھُ سورُے آدم علیہ الصلوۃ والسلام سٕنٛدِس، أمۍ سٕے گوٚبرٕ سٕنٛدِس نامۂ اعمالس یِوان لیکھنہٕ۔ ییٚمۍ قتلٕچ ابتدا کٔر، لأنه كان أول من سن القتل، کیازِ یِہوٚے چھُ سُہ صاحب ییٚمۍ قتلٕچ ابتدا کٔر، ییٚمۍ قتلٕچ، یُس تہِ قتل رویہِ زمینس پٮ۪ٹھ سپدِ، امہِ قتلُک سورُے گۄناہ چھُ قابیل سٕنٛدِس نامۂ اعمالس یِوان ترٛاونہٕ۔ کیازِ امی صاحبن کوٚر گۄڈٕنیُک قتل رویہِ زمینس پٮ۪ٹھ۔ یُس انسان قتل کرِ، تٔمِس پنُن گۄناہ برابر، تٔمِس پنُن وِزر برابر، مگر امہِ قتلُک گۄناہ تہٕ بوج چھُ نامۂ اعمالس یِوان قابیلس ترٛاونہٕ۔ امام ابن کثیر رحمہ اللہ لیکھان، دپان، ظٲہِر کتھ چھِ یہِ کہِ یُس ناحق قتل قابیلن کوٚر، امیُک سزا آو فوری طور أمِس دُنیاہس اندر دِنہٕ۔ ییٚلہِ سنن ابو داؤد، حدیث نمبر 5102، سنن ابن ماجہ 4321م حدیث مبارک۔ فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو، فرمووُکھ، ما من ذنب اجدر ان يعجل الله عقوبته في الدنيا مع ما يدخر لصاحبه في الآخرة من البغي وقطيعة الرحم۔ فرمووُکھ، کانٛہہ گۄناہ چھُنہٕ رویہِ زمینس پٮ۪ٹھ سُہ، یتھ گۄناہ کِس پاداشس اندر اللہ تعالیٰ سزا چھُ دِوان انسانس دُنیاہس اندرٕے، یتھ فی الفور چھُ دُنیاہس اندر سزا میلان۔ اور اکھ گوٚو ٲخرتُک سزا امہِ پتہٕ، اکھ گوٚو ٲخرتُک سزا امہِ پتہٕ۔ مگر فرمووُکھ، کانٛہہ گۄناہ چھُنہٕ سُہ سوائے دۄیو گۄناہو، یِمن گۄناہن ییٚمہِ کِس مرتکبس اللہ تعالیٰ دُنیاہس اندر تہِ چھُ مزٕ ژٕشناوان عذابُک، اور ٲخرت خٲطرٕ چھُ اَمہِ خٲطرٕ یہِ عذاب روزان۔ أمِس چھُ ٲخرتس اندر تہِ امیُک عذاب ژٕشُن اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فرمووُکھ، البغي وقطيعة الرحم۔ فرمووُکھ، اکھ گوٚو ظُلُم، بیٛاکھ گوٚو رِشتہٕ ژَٹُن۔ اکھ گوٚو ظُلُم، بیٛاکھ گوٚو رِشتہٕ ژَٹُن۔ فرمووُکھ، یُس ظُلُم کرن وول، چاہے سُہ ظُلُم کٔرِتھ کٲنٛسہِ ناحق اِنسانس قتل کرِ یا بیٚیہِ کانٛہہ ظُلُم کرِ، بیٚیہِ فرمووُکھ، بیٚیہِ یُس اِنسان رِشتہٕ ژَٹن وول بنہِ، فرمووُکھ، یِم چھِ مُسلمانو تِم زٕ گۄناہ یِمن اللہ تعالیٰ دُنیاہس اندرٕے عذاب چھُ دِوان اور بیٚیہِ گوٚو ٲخرتُک عذاب باقٕے۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرموو، الظلم ظلمة يوم القيامة۔ فرمووُکھ، الظلم ظلمات يوم القيامة۔ فرمووُکھ، یُس ظُلُم چھُ، یہِ آسہِ روزِ قیامتٕچ انہِ گٔٹ۔ یُس ظُلُم کرن وول آسہِ، أمِس ولہِ محشرس اندر انہِ گوٚٹ نال۔ اور رِشتہٕ ژٹن وٲلِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ فرمووُکھ، رِشتہٕ ژٹن وٲلِس چھُ پننہِ رحمت نِش ژٹان پروردگار۔ اور رِشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ۔ یہِ بیٚنہِ ہُنٛد رِشتہٕ ٲسۍتن، یہِ بٲے سُنٛد رِشتہٕ ٲسۍتن، یہِ والدینن ہُنٛد رِشتہٕ ٲسۍتن، رِشتہٕ ییٚمہِ نوعیتُک آسہِ تَمہِ نوعیتُک۔ رِشتہٕ ژٹن وول ہیٚکہِ نہٕ داخلِ جنت گٔژھِتھ اور رِشتہٕ ژٹن وٲلِس چھُ پننِس رحمت نِش ژٹان پروردگار۔ اور قابیل اوس سُہ صاحب، ییٚمِس نہٕ رِشتُک پاس و لحاظ روٗد، اور بیٚیہِ ییٚمہِ ظُلمٕچ انتہا کٔر پننِس بٲیِس پٮ۪ٹھ، پنُن بوے کوٚرُن قتل۔ اور یہِ وٕچھنہٕ پتہٕ، من أجل ذلك كتبنا على بني إسرائيل۔ یہِ وٕچھنہٕ پتہٕ کوٚر فرض، حُکم کوٚر ربِ کائناتن بنی اسرائیلس، أنه من قتل نفسا بغير نفس أو فساد في الأرض فكأنما قتل الناس جميعا۔ بنی اسرائیل بوزنو حُکم تہٕ تنبیہ ربِ کائناتن۔ فرض کوٚر انسانیتُک وقار بنی اسرائیلس پٮ۪ٹھ ربِ کائناتن۔ من أجل ذلك، یہِ وٕچھنہٕ پتہٕ۔ کیٛاہ؟ أنه من قتل نفسا بغير نفس أو فساد في الأرض۔ ییٚمۍ انسانن تہِ کانٛہہ انسان رویہِ زمینس پٮ۪ٹھ قتل کوٚر، امہِ ورٲے کہِ أمۍ اوس نہٕ فساد تُلمُت رویہِ زمینس پٮ۪ٹھ، نہ اوس أمۍ کانٛہہ ناحق انسان قتل کوٚرمُت۔ بغیر کانٛہہ گۄناہ کوٚرُن کانٛہہ انسان قتل، انسان کوٚرُن قتل۔ یہاں پہ مسلمان کی بات نہیں ہو رہی ہے، یہاں پہ مومن کی بات نہیں ہو رہی ہے، یہاں پہ انسان کی بات ہو رہی ہے۔ ییٚمۍ تہِ کانٛہہ انسان قتل کوٚر، فكأنما قتل الناس جميعا۔ وبال چھُس تیوٗتاہ، جُرم چھُس تیوٗتاہ سنگین، زن تہِ کٔرٕن پوٗرٕ انسانیت قتل۔ جس کسی نے بھی کسی معصوم کو قتل کیا، کسی بے گناہ کو قتل کیا، اس کے نامۂ اعمال میں اتنا گناہ لکھ دیا جائے گا جیسی کہ اس نے پوری انسانیت کو قتل کر دیا۔ ییٚمۍ انسان کانٛہہ بے گناہ قتل کوٚر، زن تہِ کٔر تٔمۍ پوٗرٕ انسانیت قتل۔ یہِ چھُ اسلام ہیٚچھناوان انسانیتُک وقار۔ یہِ چھُ اسلامن دیُتمُت وقار تہٕ عظمت انسانس۔ اور امہِ پتہٕ، ومن أحياها فكأنما أحيا الناس جميعا۔ اور ییٚمۍ کانٛہہ بچوو قتل گژھنہٕ نِش، ییٚمۍ کانٛہہ بچوو قتل گژھنہٕ نِش، کانٛہہ معصوم بچوو، کانٛہہ انسان بچووُن، فرمووُکھ، فكأنما أحيا الناس جميعا، زن تہِ بچٲو أمۍ پوٗرٕ انسانیت۔ ثواب لیکھٮ۪س تیوٗتاہ نامۂ اعمالس پروردگار، زن بچٲوٕن پوٗرٕ انسانیت۔ اگر کانٛہہ انسان أمۍ بچوو قتل گژھنہٕ نِش، کانٛہہ معصوم بچوو۔ یہِ گوٚو انسانن متعلق۔ در سورۃ المائدہ۔ اور حجۃ الوداع کِس موقعس پٮ۪ٹھ حضرت جابر رضی اللہ تعالیٰ عنہ فرماوان، رسول اکرم صلی اللہ علیہ وسلم ہاو دیُت خطبہ عرفات کِس مٲدانس اندر۔ صحابہ چھِ برونٛہہ کنہِ بِہِتھ۔ ییٚتہِ واریاہن چیٖزن کُن اشارٕ کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ تتہِ فرمو صحابن رسول اکرم صلی اللہ علیہ وسلمو، فرموکھ، "ان دماءکم و اموالکم حرام علیکم۔" فرموکھ، بے شک مسلمانو، ان دماءکم و اموالکم، اکھ تُہُنٛد خوٗن، بیٚیہِ تُہُنٛد مال حرام علیکم۔ مسلمان سُنٛد مال اور مسلمان سُنٛد خوٗن چھُ پانہٕ ؤنۍ تۄہہِ حرام آمُت کرنہٕ۔ کحرمت یومکم ھذا فی شہرکم ھذا وفی بلدکم ھذا۔ فرمووُکھ یِتھ پٲٹھۍ أزکہِ دۄہ، عرفات کہِ دۄہ، عرفہٕ کہِ دۄہ، عرفات کِس مٲدانس، اور بیٚیہِ ذی الحجہ کِس رٮ۪تس اندر اور مکۃ المکرمہس اندر، یِتھ پٲٹھۍ یِمن ترٛٮ۪ن چیٖزن ہٕنٛز حرمت پامال کرنُک کٲنٛسہِ مسلمانس اجازت چھُنہٕ، یِتھ پٲٹھۍ یِم حرمت وٲلۍ، یِتھ پٲٹھۍ یِم مقدس رۄبس نزدیٖک، یِہٕنٛز حرمت پامال کرنس چھُنہٕ مسلمانس اجازت۔ اور اسی طرح مسلمان سُنٛد خوٗن اور مسلمان سُنٛد مال، اور بیٚیِس روایتس اندر، "واعراضکم حرام علیکم"، بیٚیہِ تُہُنٛد عزت، مسلمان سُنٛد خوٗن، مسلمان سُنٛد مال اور مسلمان سُنٛد عزت چھُ بیٚیِس مسلمانس پٮ۪ٹھ اوٚنمُت حرام۔ مسلمان گژھِ نہٕ مسلمان سٕنٛدِس خوٗنس زاگُن، مسلمان گژھِ نہٕ مسلمان سٕنٛدِس مالس زاگُن، مسلمان گژھِ نہٕ مسلمان سُنٛد عزت لُٹاونہٕ کِس اتھ بارس اندر، کردارس اندر پنُن پان پیش کرُن۔ یہِ چھُ حرام کوٚرمُت اسلام۔ یہِ چھُ حرام کوٚرمُت اسلامن۔ بلکہ رسول اکرم صلی اللہ علیہ وسلم فرمو، سنن ابو داؤد کتاب الادب کہِ حوالہٕ، رسول اکرم صلی اللہ علیہ وسلمو کوٚر بیان، فرمووُکھ، "لما عرج بی مررت بقوم لهم اظفار من نحاس یخمشون وجوہهم وصدورهم۔" دپان ییٚلہِ أسۍ معراج آیہِ کرناونہٕ، رسول اکرم صلی اللہ علیہ وسلم فرماوان، امت بوزنٲوُکھ شیٚچھ۔ ییٚلہِ معراج آیہِ کرناونہٕ اور معراجس دوران اتہِ وُچھ رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اسہِ آیہِ اکہِ قومُک منظر وُچھناونہٕ۔ لهم اظفار من نحاس، یِمن وُچھ اَسہِ تراموٗ نم لٲگِتھ۔ یخمشون وجوہهم وصدورهم، یِم وُچھ اَسہِ پننٮ۪ن روین یِمو نمو سۭتۍ زٕل دِوان، اور یِم وُچھ اَسہِ پنٕنۍ سیٖنہٕ ژٹان۔ اکھ پننٮ۪ن روین زٕلان، بیٚیہِ پنٕنۍ سیٖنہٕ ژٹان یِمو تراموٗ نمو سۭتۍ۔ سۭتۍ اوس جبریل علیہ الصلوۃ والسلام۔ فقلت یا جبریل من هؤلاء القوم؟ اے جبریل، یہِ کُس قوم؟ یہِ کٕمن بدقسمتن ہٕنٛز جماعت جن کو ایسی سزا مل رہی ہے اللہ کے حضور؟ فرمووُکھ، الذین یأکلون لحوم الناس، یِم حض چھِ تِم لوٗکھ یِم لوٗکن ہٕنٛز غٲبت ٲسۍ کران، لوٗکن ہُنٛد ماز کھٮ۪وان۔ ییٚمۍ پننِس بٲے سٕنٛز غٲبت کٔر، تٔمۍ کھیوٚو زن تہِ پننِس مردٕ بٲے سُنٛد ماز۔ اکھ ٲسۍ یِم لوٗکن ہٕنٛز غٲبت کران، ویقعون فی اعراضہم، بیٚیہِ ٲسۍ تِمن پیٹھ پیچھے تِہنٛدِس عزتس لڑپاڑ۔ یِمن نِش اوس نہٕ یِہنٛدِس بٲے سُنٛد عزت محفوٗظ کینٛہہ، یِمن نِش اوس نہٕ یِہنٛدِس ہمسایہِ سُنٛد عزت محفوٗظ کینٛہہ۔ یِم ٲسۍ پننہِ زبٲنۍ سۭتۍ، پننہِ کردار سۭتۍ مسلمان سٕنٛدِس عزتس لڑپاڑ کران، اور یِمن اوس یہِ سزا اللہ تعالیٰ سٕنٛدِ دربارس۔ ییٚتہِ عزتُک آسہِ یوٗت خیال، تتہِ آسہِ نہٕ مسلمان سٕنٛدِس خوٗنس کانٛہہ قدر۔ بلکہ رسول اکرم صلی اللہ علیہ وسلم فرمو، جامع ترمذی، ابواب الدیات، رسول اللہ صلی اللہ علیہ وسلم فرمو، حدیث مبارک 1398تھِم، فرمووُکھ، لو ان اہل السماء والارض، فرمووُکھ، اگر آسمان وٲلۍ تہٕ زمین وٲلۍ، اشترکوا فی دم مؤمن، اگر یِم سٲری شریک سپدن أکِس مومنس قتل کرنس اندر، أکِس مسلمانس مومنس قتل کرنس اندر سٲری شریک سپدن، فرمووُکھ، لأکبہم اللہ فی النار، امہِ سببہٕ کرِ یِمن سارنٕے جہنم رسید پروردگار۔ یوٗتاہ چھُ وقار مومنس اللہ تعالیٰ سٕنٛدِس دربارس، یوٗتاہ چھُ احترام تہٕ وقار رۄب سٕنٛدِس دربارس اندر أکِس کلمہٕ پرن وٲلِس۔ أکِس کلمہٕ پرن وٲلِس چھُ یوٗت وقار اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فرمووُکھ، یِمن سارنٕے کرِ جہنم رسید پروردگار اگر مومن سٕنٛدِس قتلس اندر شریک سپدِ۔ اور بیاکھ حدیث مبارک یُس رسول اکرم صلی اللہ علیہ وسلم فرمو، عبداللہ ابن عباس رضی اللہ عنہما سٕنٛز روایت، علامہ البانی رحمہ اللہ اونمُت الصحیحہ اندر، فرماوان اکہِ دۄہ گٔے حرمِ کعبس کُن مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حرمس کُن ترٲوُکھ نظر، حرمِ کعبس کُن ترٲوُکھ نظر۔ فرمووُکھ، لا الہ الا اللہ، قسم چھُ مےٚ اللہ تعالیٰ سٕنٛدِ عظمتُک، یس رۄبس ورٲے بیٚیہِ کانٛہہ معبوٗدِ برحق چھُنہٕ۔ حقیقی معبوٗدِ برحق، حقیقی مسجوٗدِ برحق چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتہٕ فرمووُکھ حرمس کُن مخاطب سپدِتھ، ما اطیبک و اطیب ریحک۔ اے حرم، چٲنۍ قدر و منزلت، ژٕ کوٗتاہ پاکیز، حرمِ کعبس کُن مخاطب سپدِتھ، ژٕ کوٗتاہ پاکیز، اور یُس ژےٚ مُشُک چھُے اللہ تعالیٰ ہن دیُتمُت، یہِ مُشُک کوٗتاہ چھُ معطر کران انسانس۔ حرمس کُن، حرمِ کعبس کُن مخاطب سپدان رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، چٲنِس عظمتس کیٛاہ چھُ ونُن؟ و اعظم حرمتک، چٲنۍ عظمت، چٲنۍ بلندی، چون وقار، چون مقام، چٲنۍ ہاینس، ژٕ چھُکھ واریاہ زیادٕ احترامس قٲبل۔ حرمِ کعبس کُن مخاطب سپدان رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کیٛاہ فرموو؟ فرمووُکھ، والمؤمن اعظم حرمۃ منک۔ فرمووُکھ، ییٖژاہ عظمت آسنہٕ باوجوٗد، اے حرم، اے کعبۃ اللہ، مومن سٕنٛدِس عظمتس ہیٚککھ نہٕ مقابلہٕ کٔرِتھ۔ مومن سٕنٛز عظمت چھِ حرمِ کعبہٕ کہِ عظمت کھۄتہٕ بٔڑ۔ مومن سٕنٛز عظمت چھِ حرمٕکہِ عظمت کھۄتہٕ تھٔز۔ مومن سُنٛد وقار تہٕ عظمت چھِ حرمِ کعبہٕ کہِ کھۄتہٕ زیادٕ بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یُتُے یوت نہٕ کینٛہہ، صحیح مسلم، کتاب البر والصلۃ والادب، رسول اللہ صلی اللہ علیہ وسلم فرمو، ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی، فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن کُن مخاطب سپدِتھ، فرمووُکھ، ؤنِو صحابو، اتدرون ما المفلس؟ تۄہہِ منٛز کُس چھُ غریٖب؟ غریٖب کُس چھُ تۄہہِ اندر؟ صحابن کُن مخاطب سپدِتھ، ؤنِو حض، غریٖب کٔمِس چھِو تُہۍ ونان؟ صحابو فرمو، ان المفلس من امتی المفلس فینا من لا درہم لہ ولا متاع۔ فرمووُکھ، اسہِ اندر چھُ غریب سُہ، ییٚمِس نہٕ نہ دینار آسن، نہ آسٮ۪س متاع، نہ آسٮ۪س بچت رقم، ییٚمِس نہٕ نہ رۄپیہِ آسن، نہ سرمایہ آسہِ، نہ پونٛسہٕ آسہِ، أسۍ چھِ تٔمِس غریب سمجھان۔ سُہ گوٚو غریب۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، أمِس چھِنہٕ غریب ونان۔ ان المفلس من امتی من یاتی یوم القیامۃ بصلاۃ وصیام وزکاۃ۔ فرمووُکھ، اسہِ اندر غریب سُہ یُس قیامتٕکۍ دۄہ یِیہِ یتھ حالتس اندر نماز تہِ آسن پٔرمٕژ، نماز تہِ آسٮ۪س قبوٗل کٔرمٕژ رۄبن، صیام تہِ آسن دوٚرمُت، روزٕ تہِ آسن قبوٗل کٔرمٕژ رۄبن، زکوٰۃ تہِ آسن دیُتمُت، زکوٰۃ تہِ آسہِ قبوٗل کوٚرمُت رۄبن۔ اعمال آسن کرمژ، اکھ گٔے عمل کرُن۔ واریاہن متعلق فرمو اللہ بزرگ و برترن، واریاہ عمل کرن وٲلۍ، عاملۃ ناصبۃ تصلی نارا حامیہ۔ واریاہ عمل کرن وٲلۍ، یِمن عمل کٔرۍ کٔرۍ کمرس آسہِ بینڈ گوٚمُت، یِمن کمرس آسہِ بینڈ گوٚمُت، تھکاوٹ آسہِ گٔمٕژ، عمل کرنہٕ باوجوٗد یِین دزوٕنہِ جہنمس اندر ترٛاونہٕ۔ واریاہ عمل کرن وٲلۍ دزن جہنمس اندر۔ کیازِ؟ وجہ کُنہِ ساتہٕ کرو بیان، وٕنکٮ۪ن چھُنہٕ سُہ موضوع۔ گوٚو، یِہٕنٛز عمل آسہِ اللہ تعالیٰ ہن قبوٗل کٔرمٕژ، قبوٗل گژھنہٕ پتہٕ ییٚلہِ محشرس اندر یِم یِن اننہٕ، دپان رسول اللہ صلی اللہ علیہ وسلم فرمو، ویاتی قد شتم ھذا، اکھ صاحب گژھِ کھڑا، پروردگارا، انصافُک دۄہ، أمۍ چھِ مےٚ لیٚکہٕ کجمٕژ، أمۍ چھِ مےٚ لیٚکہٕ ژارِمٕژ۔ بیٛاکھ گژھِ کھڑا، وقذف ھذا، أمۍ چھُ مےٚ الزام لگومُت، أمۍ چھُ مےٚ تہمت لگٲومٕژ، نٮ۪بر دیُتنم نہٕ نیرنہٕ۔ عزت وول اوسُس، میٲنِس عزتس کوٚرُن لڑپاڑ، بے عزت کوٚرنس، نٮ۪بر دیُتنم نہٕ نیرنہٕ۔ الزام ترٲشی أکِس بیٚیِس پٮ۪ٹھ۔ مسلمان پانہٕ ؤنۍ الزام ترٲشی کرنس اندر برونٛہہ، عزت مٹاونس اندر برونٛہہ، سوشل میڈیاہُک پلیٹ فارم استعمال کٔرِتھ مسلمان أکِس بیٚیہِ سٕنٛدِس عزتس لڑپاڑ کران۔ پروردگار، تہمت چھنم لگٲومٕژ۔ بیٚیہِ، واکل مال ھذا، بیٛاکھ دپہِ، أمۍ چھُ مےٚ مال کھیوٚمُت۔ بیٛاکھ وَنہِ، وسفک دم ھذا، پروردگار، أمۍ چھُ میون خوٗن کوٚرمُت، أمۍ چھُس بہٕ قتل کوٚرمُت۔ ماحول کوٚرُن تیوٗتاہ گرم، نۄش تہِ آیَس نہٕ پتہٕ اَتھے، نۄش کٔرٕکھ قتل۔ کیا وجہ ہے؟ انسانیت اتنی سستا ہو چکی ہے۔ کانٛہہ وقار روٗد نہٕ مسلمان سٕنٛدِس خوٗنس، کانٛہہ وقار روٗد نہٕ سانہِ ہمشیرن ہٕنٛدِس خوٗنس۔ اور یہاں پہ درندہ صفت انسان بس رہے ہیں روئے زمین۔ اب انسانیت ختم ہو چکی ہے، انسانیت کا جنازہ نکل چکا ہے۔ کانٛہہ تمیٖز چھُ روٗدمُت صنفِ نازُکس پٮ۪ٹھ یوٗتاہ ظُلُم تہٕ زیادتی۔ اور فرمو، وسفک دم ھذا، کھڑا ہو جائے گا اللہ کے حضور۔ قتل کیا ہے مجھے، بغیر کسی گناہ کے سبب مجھے قتل کیا گیا، کوئی انصاف دینے والا نہ ملا مجھے۔ أمۍ چھُس بہٕ قتل کوٚرمُت۔ وضرب ھذا، بیٛاکھ گژھِ کھڑا، معصوم اوسُس، أمِس اوس طاقت، اس نے مجھے قتل کر دیا۔ أمۍ لوے مےٚ، زدٕ کوف کوٚرنس، مےٚ اوس نہٕ زبان کھولنُک اجازت۔ اور انصافُک دۄہ، امہِ پتہٕ اللہ تعالیٰ سٕنٛدِ دربار، فیؤتی من حسناتہ وھذا من حسناتہ، أمۍ سٕنٛز تمام نیکی یِن تُلنہٕ، یِم یِن اَتٮ۪ن دعویدارن دِنہٕ، یِمن پٮ۪ٹھ أمۍ یہِ ظُلم آسہِ کوٚرمُت، یِمن پٮ۪ٹھ أمۍ یہِ زیادتی آسہِ کٔرمٕژ، أمۍ سٕنٛز نیکی یِن یِمن دِنہٕ۔ امہِ پتہٕ فإن فنیت حسناتہ قبل أن یقضی علیہ، امہِ پتہٕ أمۍ سٕنٛز تمام نیکی ییٚلہِ ختم سپدن، أمۍ سُنٛد تمام نیکی ختم سپدن پتہٕ یِم دعویدار روزن باقٕے، دپن، اخذ من خطایاہم فطرحت علیہ، یِہنٛدۍ خطا یِن تُلنہٕ، یِہنٛدۍ گۄناہ یِن تُلنہٕ، یِم دعویدار آسن، تِم یِن أمِس نیکوکارس خطا أہنٛدِس کلس پٮ۪ٹھ مڑنہٕ۔ امہِ پتہٕ ثم طرح فی النار، امہِ پتہٕ یی جہنم رسید کرنہٕ۔ نیکی آسنہٕ باوجوٗد، نیکوکار آسنہٕ باوجوٗد، أمِس گۄناہ گارن ہٕنٛدۍ، یِم أمِس دعویدار آسن، تِہنٛدۍ تمام گۄناہ یِن أہنٛدِس نامہ اعمالس ترٛاونہٕ، امہِ پتہٕ یی جہنم رسید کرنہٕ۔ اتھ منٛز آسہِ اکھ جُرم قتل تہِ۔ اور کیٛاہ روٗد باقٕے؟ بیٚیہِ جمعہس اندر کرو بیان۔ ربنا تقبل انك انت السميع العليم۔